ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲوِنو سلامت۔ بچو، اَسہِ چھُ شیٚمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد آز بیٛاکھ اکھ سبق پرُن۔ سبقس چھُ ناو لل دٮ۪د۔ لل دٮ۪دِ ہُنٛد ناو آسیو تۄہہِ بوٗزمُت۔ لل دٮ۪د چھےٚ سۄ عظیٖم، سُہ تھدِ پایِچ خۄدا دوست، دَیہِ ٹٲٹھ بُزرگ، خۄدایہِ سٕنٛز ؤلی، ییٚمہِ سُنٛد دیُت واریاہ سٲنِس یَتھ کٲشرِس قومس چھُ۔ لل دٮ۪د چھےٚ آز برونٛہہ تقریباً 2700 ؤری زامٕژ کٔشیٖرِ منٛز، پانپرٕ سِمپورِ۔ تَمہِ دۄہ اوس کٔشیٖرِ ہُنٛد مذہب یِوان ماننہٕ زیادٕ تر شِو مت۔ شِو مت اوس اکھ ہیٚنٛدۍ مذہبُک اکھ مذہب اکھ، ییٚمیُک مقصد اوس کہِ اللہ تعالیٰ سٕنٛز عبادت کٔرِتھ، کُنِس خۄدایہِ سٕنٛز، پنُن پان صاف تہٕ پاک کٔرِتھ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ یہِ اوس مذہب، یہِ ٲس اَمہِ کی مذہبٕچ مانن واجِنۍ۔ تہٕ یُس یہِ لل دٮ۪د ٲس، لل دٮ۪د ٲس تَمہِ وقتہٕ، یہِ ٲس سٮ۪ٹھاہ رٕژ، لۄکچارٕ پٮ۪ٹھَے اوس أمِس اللہ تعالیٰ ہن پننہِ محبتٕکۍ، پننہِ ولایتٕکۍ آثار برونٛٹھَے دِتمٕتۍ۔ تہٕ یہِ ٲس شُرۍ پانہٕ پٮ۪ٹھَے ٲس یہِ دُنیٲیی لوہ لنگرٕ نِش دوٗر روزان، تہٕ أمۍ سُنٛد دِل اوس نہٕ دُنیاہَس کُن مٲیِل سپدان۔ بہٕ پَرٕ أزیُک سبق۔ اُمید چھم تُہۍ تھٲیِو توجہ۔ لل دٮ۪دِ ہُنٛد ناو چھُ پرٛٮ۪تھ کٲشرِ زیوِ پٮ۪ٹھ۔ سۄ چھےٚ للہٕ موج، للہٕ ایشوری تہٕ للہٕ عٲرفہٕ ناوٕ سۭتۍ تہِ زاننہٕ یِوان۔ لل دٮ۪د زایہِ از برونٛہہ الہٕ پلہٕ 2700 ؤری سِمپورِ۔ سِمپوٗر چھُ پانپرس نکھٕ اکھ گام۔ تسُنٛد مول اوس برہمن۔ تٔمۍ پرناونٲو للہٕ مُروج تعلیٖم۔ للہِ ہُنٛد وۄستاد سِدھ مول اوس وقتُک عٲلِم۔ یعنی یہِ چھُ أزیُک سبق۔ لل دٮ۪د یُس ٲس، أمِس چھِ لل دٮ۪د تہِ وَنان، یعنی عام کٲشِرۍ چھِس وَنان لل دٮ۪د یا لل موج۔ تہٕ یِم ہیٚنٛدۍ چھِ، بَٹہٕ چھِ، یِم چھِ أمِس لل ایشوری وَنان۔ یہِ چھِ سِمپورِ زامٕژ، مگر یُس تَمہِ وقتہٕ تَمیُک اَتہِ چھُ یہِ نَنان کہِ یُس أمۍ سُنٛد مول اوس، سُہ تہِ اوس علم دوست۔ أمۍ یُس تَمہِ وقتہٕ تعلیٖم ٲس، مُروج تعلیٖم، مُروج تعلیٖم مطلب گوٚو یُس ضروٗری تعلیٖم دِنہٕ یِوان ٲس، یِتھ پٲٹھۍ آز مُروج تعلیٖم چھِ سکوٗلو مٔنٛزۍ یِوان پرناونہٕ، یِتھَے پٲٹھۍ یُس تعلیٖم تَمہِ وقتہٕ ٲس، سُہ تعلیٖم پرنٲو أمۍ پنٕنۍ یہِ کوٗر۔ یعنی اَتہِ چھُ یہِ نَنان کہِ لل دٮ۪د یُس ٲس، یہِ ٲس پٔرمٕژ لیٚچھمٕژ تہِ۔ أمِس ٲس زانکٲری علمٕچ سپٕزمٕژ۔ تہٕ وقتُک عٲلِم، یُس تَمہِ وقتہٕ بوٚڑ عٲلِم ماننہٕ اوس یِوان، تٔمِس اوس کٲشِرۍ پٲٹھۍ سِدھ مول وَنان۔ تہٕ یہِ اوس وقتُک عٲلِم، أمۍ ٲس أمِس نِش تعلیٖم پرٛٲومٕژ۔ یہِ اوس أزیُک سبق۔ اُمید چھم پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ وَسَلام۔